پتہٕ ٲسۍ گژھان ییٚتہِ وٕچھن وٲلِس نِش۔ مےٚ چھُ أکۍ بچن اکہِ دۄہ ووٚنمُت، دوٚپُن، "مولوی صٲب، اسہِ روو ہمسایگی منٛز أکِس نفرس گاو کِنہٕ داند؟" دوٚپُن، پتہٕ دوٚپُکھ تٔمۍ پیٖرن، دوٚپنکھ، "ہے، لۄکُٹ معصوٗم بچہٕ أنۍ ہُن۔" دوٚپُن، بہٕ اوسُس یِمن رِشتس اندر یِوان، بہٕ حظ نیوٗس یِمو رٔٹِتھ۔ دوٚپُن، امہِ پتہٕ ترٲو مےٚ أمۍ پیٖر صٲبن ژادر پٮ۪ٹھٕ، انہِ گوٚٹ کوٚرنم۔ گۄڈٕ موٚتھنم کینٛہہ تام، تمہِ پتہٕ دوٚپنم، نتھ نمس یا اتھس منٛز، نمس اندر یی ژےٚ تٔمِس انسان سُنٛد بُتھ اتھِ، ییٚمۍ انسانن زن یہِ گاو آسہِ ژوٗرِ۔ أسۍ حظ ٲسۍ کٲہِنن نِش گژھان۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "فلا تأتوا الکہان"۔ کٲہِنن نِش ٲسۍزیو نہٕ گژھان۔ یِمن نجوٗمین، یہِ غٲبٕچ خبر ونن والٮ۪ن نِش ٲسۍزیو نہٕ گژھان۔ یِمن جادوٗگرن نِش ٲسۍزیو نہٕ گژھان۔ دپان، اسہِ کوٚر عرض، "کنا نتطیر"، أسۍ حظ ٲسۍ نحوست رٹان۔ سفر گوٚو منحوس، نعوذ باللہ۔ دپان، بۄدوار نہ حظ چھِ أسۍ کوٗر سوزنٕے، کیازِ بۄدوار چھُ واپس، بٹوار تہِ چھُ واپس۔ 23، 24 تہٕ 23، یِمن دۄہن منٛز چھِ نہٕ أسۍ نکاح کران۔ یِم گٔے گوٚبۍ، باقٕے گٔے سٲری لٔتۍ۔ تی یا؟ یہِ فرماوان، دپان، اسہِ دوٚپُس، "کنا نتطیر"، أسۍ حظ ٲسۍ کٲہِنن نِش گژھان، نجوٗمین نِش گژھان، یہِ ستار باغنے وٕچھن والٮ۪ن نِش گژھان۔ دپان، فرمووُکھ، کٲہِنن نِش ٲسۍزیو نہٕ گژھان۔ اگر نہٕ عقیٖدٕچ پختگی ٲسوٕ، عملن چھو نہٕ کانٛہہ وُکت در دربارِ حضرت اللہ۔ اعتقاد درست آسُن، یہِ چھُ لازم، یِہوٚے چھِ بُنیاد اعمالن ہٕنٛز۔ واریاہ نوجوان وٕچھوکھ، بہٕ تہِ چھُس وٕچھان، کُنہِ ساتہٕ کران دٔریاوس پٮ۪ٹھ یا پلو بدلاونہٕ وِزِ پلو نٮ۪بر، مَژھِ تھوٚمُت تٲویٖزا گٔنٛڈِتھ۔ کیٛازِ سا؟ نہ حظ، یہِ چھُ مےٚ پیٖر صٲبن دیُتمُت، اَمہِ سۭتۍ گژھِ ژےٚ حفاظت۔ گاڑِ وول چھُ گاڑِ ترٛاوان، 8 لَچھَن، 10 لَچھَن أنِن گٲڑۍ، ترٛوونَس ژھیوٚنمُت چپنہِ کھۄر نٲلۍ برونٛٹھ کَنہِ۔ ہے، اَمہِ سۭتۍ کیٛاہ گژھِ؟ دَپان حظ، اَمہِ سۭتۍ پورِ نہٕ نظر یَتھ۔ مکانہ بنووُن عٲلی شان، چھتس پٮ۪ٹھ ژھُننس یزار نوٚڑ نٲلۍ۔ کیٛازِ؟ دَپان حظ، بد نظر ما ترٛایہِ کانٛہہ، سۄ گژھِ اَمہِ سۭتۍ واپس۔ اَسہِ گٔے مٔشِتھ تربیت۔ برحمتك يا أرحم الراحمين. آمين يا رب العالمين۔ یتھ ہُررٲیتو رژھ کھنٛڈ آواز۔ جہانس گاش ذاتِ مصطفی۔ جہانس گاش ذاتِ مصطفی۔ گٹو نِش بس یِہے بخشان رہٲیی۔ گٹو نِش بس یِہے بخشان رہٲیی۔ چھِ تھٲومٕژ مولہن دۄن عالمن ہٕنٛز نبی سٕنٛدِس طریٖقس منٛز بلٲیی۔ نبی سٕنٛدِس طریٖقس منٛز بلٲیی۔ گٹو نِش بس یِہے بخشان رہٲیی۔ قبوٗلٕے چھُے نہٕ تس تِتھ پٲٹھۍ مانُن۔ قبوٗلٕے چھُے نہٕ تس تِتھ پٲٹھۍ مانُن۔ خۄدایَن مانہن نبیَس ورٲے۔ خۄدایَن مانہن نبیَس ورٲے۔ گٹو نِش بس یِہے بخشان رِہٲیی۔ سٲری حمد و ثنا، سٲری تعریف، تمام قسمٕچ بزرگی تہٕ برتری اللہ رب العالمینس لایق تہٕ سزاوار، یُس رب کائنات، ییٚمہِ کائناتُک حقیقی پالن ہار، سون معبود برحق، سون مسجود برحق، ییٚمہِ رب کائناتن أسۍ یتھ کائناتس اندر انسٲنی شکل و صورتس اندر پٲدٕ کٔرِتھ مسلمانن ہٕنٛدٮ۪ن صفن اندر شٲمِل فرمٲے۔ حمد و ثنا پتہٕ ٲسِن درود و سلام جمیع انبیاء کرام علیہم الصلوۃ والسلامن، بالخصوص یِم ییٚمہِ اُمتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمۃ للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِم سٲنۍ رہبر اعظم، یِم رب کائناتن سارنٕے انبیاء کرام علیہم الصلوۃ والسلامن ہٕنٛدِس اختتامس پٮ۪ٹھ یتھ کائناتس کُن خاتم النبیین بنٲیِتھ مبعوث فرمٲے۔ یِمن رب العالمینن مٹہِ کوٚر یتھ اُمتس تام اللہ رب العالمین سٕنٛز دعوت، رب کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات، تسٕنٛز بڑٲیی، تسٕنٛز کبریٲیی، اور یہِ پرٛٮ۪تھ اکھ چیٖز، اتھ پرٛٮ۪تھ أکِس نسخس تہٕ اتھ امانتس سۭتۍ ہوو امانت دٲری ہُنٛد کردار محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہو۔ یِہٕنٛز ذاتِ مبارک رب العالمینس پتہٕ یتھ کائناتس اندر عزت و وقار واجِنۍ ذاتِ مبارک، یِم نہ صرف خاتم النبیین بلکہ امام الانبیاء، سید المرسلین بنٲیِتھ رب العالمینن مبعوث فرمٲے۔ سورۃ الاعراف، امہِ سورہ مبارکُک اکھ آیتِ کریمہ، یتھ اندر رب العالمین پیغمبر کریم صلی اللہ علیہ وسلم ہس حکم کٔرِتھ یتھ اُمتس نصیحتُک، یتھ اُمتس پننہِ ذاتِ مبارکہس متعلق اعتقادُک فرمان جٲری کران۔ رب فرماوان، بسم اللہ الرحمن الرحیم، قل، پر حض پننِس اُمتس وعظ یا رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر یُس آسان چھُ، یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِس حُکمس تابع۔ یہِ چھُ آسان من جانب اللہ۔ أمِس یہِ کینٛژھا رب العالمین پننہِ طرفہٕ نٲزِل چھُ فرماوان، أمِس چھِ آسان ذمہ دٲری کائنات کٮ۪ن لوٗکن تام یہِ فرمان واتناوُن۔ رب چھُس فرماوان، قل، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، لا املک لنفسی نفعا ولا ضرا۔ اے رب سٕنٛدیو بندو، اے میانیو اُمتیو، اے مےٚ پٮ۪ٹھ ایمان انن والیو، اے میٲنۍ تصدیق کرن والیو، رب چھُم فرماوان پننٮ۪ن اُمتین بوزناو پننِس ذاتِ مبارکہس متعلق۔ رب چھُ فرماوان، لا املک، چھُنہٕ کُنہِ چیٖزُک مٲلِک، چھُنہٕ کُنہِ چیٖزُک مالک و مختار، لنفسی، پننِس ذاتِ مبارکہس متعلق، نفعا ولا ضرا۔ کٲشِر پٲٹھۍ گوٚو، چھُنہٕ پننِس ذاتِ مبارکہس متعلق کُنہِ نفع تہٕ نۄقصانُک مالک محمد رسول اللہ یہِ چھُ پیغمبر کریم صلی اللہ علیہ وسلم، اولیاء کرام، صحابۃ الکبار، بزرگان دین، ائمہ، محدثین، مفسرین، تِم گٔے امہِ بۄن درجس۔ یہِ گوٚو رسول اکرم صلی اللہ علیہ وسلم۔ فرمان چھِس پننِس اُمتس پٮ۪ٹھ واز، اُمتیو، نفع نقصان کِس بارس اندر کٔرِو پنُن اعتقاد درست۔ یِم چھِ تمہیدی کلمات، اصل چھُ مےٚ ونُن شگونس متعلق۔ فرماوان چھِس پننِس اُمتس ون، لا املک، بہٕ نسا چھُس نہٕ مالک، لنفسی، پننِس نفسس، پننِس ذاتس متعلق چھُنہٕ مالک، نفعا ولا ضرا، نہ نفعُک تہٕ نہ نقصانُک مالک چھُنہٕ پننِس نفسس تہٕ پننِس ذاتس متعلق رسول اکرم صلی اللہ علیہ وسلم۔ صرف تیُتُے اختیار پننہِ نفع نقصانُک، فرمان، الا ما شاء اللہ، یوٗتاہ مےٚ اختیار یا یوٗتاہ میانہِ خٲطرٕ یوٚژھ ذاتِ پاکِ حضرت اللہ جل شانہ جل جلالہ۔ ییٚتہِ چھُ مولوی صٲبہ کھسان میڈیاہس پٮ۪ٹھ، پتہٕ چھُ دپان، ہے، علمِ غٲبس دلیل، انبار چھُ آیتن ہُنٛد، ہے، انبار چھُ حدیث مبارکہن ہُنٛد۔ تٔمِس مولوی صٲبس کرٕ ہا بہٕ گُزٲرِش، اگر یِہے آیتِ کریمہ امہِ بدلہٕ پننٮ۪ن مقتدین بوزنایایتھ، عوامس گژھِ ہے اعتقاد درست۔ اور اہل الحدیثن ہٕنٛز چھِ دعوت، پیغام، واز علی الاعلان کائناتس، کۭژاہ تہِ عمل کٔرِو، اگر نہٕ عقیدٕچ بُنیاد، اگر نہٕ عقیدٕچ پختگی ٲسوٕ، عملن چھو نہٕ کانٛہہ وُکت در دربارِ حضرت اللہ۔ اعتقاد درست آسُن، یہِ چھُ لازم، یِہے چھِ بُنیاد اعمالن ہٕنٛز۔ برونٛہہ کُن کیٛاہ فرماوان؟ فرماوان، ولو کنت اعلم الغیب، ولو کنت اعلم الغیب۔ بیٚیہِ ہرگاہ علمِ غیب آسہِ ہے زانان محمد رسول اللہ، ولو کنت اعلم الغیب لاستکثرت من الخیر۔ اگر علمِ غیب آسہِ ہے زانان رسول اکرم صلی اللہ علیہ وسلم، فرماوان پننہِ ذاتِ مبارکہس متعلق تھاوہا کثرت سان خٲر تہٕ بلٲیی جمع کٔرِتھ، وما مسنی السوء۔ علمِ غیب آسہِ ہے، پننہِ خٲطرٕ تھاوہا کثرت سان نفع خٲر جمع کٔرِتھ، وما مسنی السوء، بیٚیہِ واتہِ ہے نہٕ تیٚلہِ کانٛہہ تکلیف تہٕ زرٮ۪ر محمد رسول اللہ۔ گوٚو پانے رب العالمین سُنٛد فرمان کائناتس بوزناونس اندر وضاحت دِوان محمد رسول اللہ۔ یہِ چھُ سورہ اعراف، یور گٔژھِتھ پٔرۍزیو۔ تیٚلہِ کیٛاہ چھُ رسول اکرم صلی اللہ علیہ وسلم سُنٛد مرتب، پیغمبرانہ ذمہ دٲری کیٛاہ چھِ؟ فرمان، ان انا الا نذیر و بشیر لقوم یؤمنون۔ میٲنۍ ذمہ دٲری چھِ اللہ تعالیٰ بیان کران۔ رب فرمان، ان انا الا نذیر، بہٕ چھُس کھوژناونہٕ آمُت اللہ تعالیٰ سٕنٛدٮ۪ن مومن بندن، رب سٕنٛدِ عذابہٕ نِش ڈراونہِ آمُت، بیٖم کرنہِ آمُت۔ و بشیر، نیکوکارن، پرہیزگارن، خدا دوستن، رب سٕنٛدٮ۪ن مقرب بندن بشارت بوزناونہِ آمُت۔ مومنن، متقین، پرہیزگارن ہٕنٛدِ خٲطرٕ اکھ کھوژناون وول، بیٚیہِ بشارت دِنہٕ وول محمد رسول اللہ۔ نفع تہٕ نقصانُک اختیار، یہِ چھُنہٕ پننِس ذاتِ مبارکہس متعلق تہِ پانس رسول اللہ صلی اللہ علیہ۔ وۄنۍ ییٚلہِ میٖڈیاہس پٮ۪ٹھ یہِ بیان کھسہِ نا، ادٕ کیٛاہ وٕچھزیو تُہۍ لیٚکہٕ، ادٕ کیٛاہ وٕچھزیو تُہۍ بد زبٲنی کیٛاہ آسہِ عوامٕچ۔ کیٛازِ؟ اَسہِ چھُنہٕ یہِ اعتقاد وَینٕے، اَسہِ چھُنہٕ یہِ اعتقاد وَینٕے۔ أسۍ چھِ بُزرگ تہِ زانان مۄختار، اولیاء تہِ زانان مۄختار، صحابی تہِ زانان مۄختار۔ پیغمبرس چھُ ییٚتہِ درجہٕ دیُتمُتُے۔ اتھ چھِ ونان علماء کرام، شریعتس اندر چھِ اتھ ونان غلو۔ سُہ مقام تہٕ مرتبہٕ دیُن پیغمبر علیہ الصلوۃ والسلامس، یہِ نہٕ تِمو پننہِ ذاتِ مبارکہ خٲطرٕ پسند کوٚر۔ مۄختار، اختیار، نفع نقصان کِس بارس اندر، یہِ چھُ دردستِ پاکِ حضرت اللہ۔ یہِ چھُ رۄب سٕنٛدِس اختیارس اندر نفع واتناوُن، نقصان واتناوُن۔ پننُے پِتُر برادر اوس پٔتۍ کِنۍ سوارِ پٮ۪ٹھ سوار۔ برونٛہہ کنہِ ٲسۍ کائناتٕکۍ شاہ سوار محمد رسول اللہ۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، صحیح البخاریس اندر حدیث مبارک، وٕچھ اعتقاد کیٛاہ ہیٚچھنوہس۔ فرمان چھِس، یا غلام، اے میانہِ گوٚبرا، انی اعلمک بکلمات، ول کینٛہہ کلمات ہیٚچھنایی، کینٛژن چیٖزن متعلق کری نصیحت محمد رسول اللہ۔ یہِ چھُ زیوٗٹھ حدیث مبارک۔ اتھ اندر چھُس فرمان، احفظ اللہ یحفظک، احفظ اللہ تجدہ تجاہک، واعلم ان الامة لو اجتمعت على ان ينفعوك لم ينفعوك الا ما كتب الله لك۔ اے عبداللہ رضی اللہ تعالیٰ عنہ، اگر سٲرٕے اُمت گژھِ جمع، دپن نفع تہٕ نۄقصان واتناوو حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہس، میانہِ گوٚبرا، یاد تھٲوزِ، تیُتُے واتی نفع یا تیُتُے واتی نۄقصان، یوٗتاہ چٲنِس مقدرس اندر لیوٚکھمُت آسہِ ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُ اعتقاد مُسلمانن دیُتمُت رسول اکرمن صلی اللہ علیہ وسلمن۔ اتہِ چھُنہٕ ؤلین، بُزرگن، صحابن، پیغمبرن اندر بٲٹِتھ۔ یہِ چھُ رۄب سٕنٛدِس اختیارس اندر، خیر و شرُک معاملہٕ۔ یہِ چھُ دردستِ پاکہِ حضرت اللہ۔ روٗز جمعہ کہِ نقطۂ خطابٕچ کتھ، سُہ چھُ ماہِ صفرس متعلق۔ ماہِ صفر، یہِ چھُ 1445 ہجری ؤریُک دوٚیِم رٮ۪تھ۔ یتھ رٮ۪تس متعلق ٲس دورِ جاہلیتس اندر شبہات، توہمات لُکن ہٕنٛدٮ۪ن ذہنن اندر۔ تِم ٲسۍ یتھ رٮ۪تس منحوس زانان، نعوذ باللہ۔ تِم ٲسۍ نہٕ یتھ رٮ۪تس اندر کُنہِ رٕتہِ کامہِ ہٕنٛز شروٗعات کران۔ تِم ٲسۍ نہٕ یتھ رٮ۪تس اندر کُنہِ رٕتہِ کارُک آغاز کران۔ تِم ٲسۍ یتھ رٮ۪تس زانان منحوس، نحوست لد، نعوذ باللہ۔ مگر رسول اکرمن صلی اللہ علیہ وسلمن فرموکھ، لا عدویٰ، صحیح حدیث مبارک، فرموکھ، لا عدویٰ، بٮ۪مٲرۍ چھنہٕ لاران، بٮ۪مٲرۍ چھنہٕ لاران، لا عدویٰ ولا طیرة ولا ہامة ولا صفر۔ صحیح البخاریس اندر حدیث مبارک۔ فرموکھ، کانٛہہ بٮ۪مٲرۍ چھنہٕ لاران، چھِ ونان کمیونِکیبل ڈِزیٖزز۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، بٮ۪مٲرۍ چھنہٕ لاران، بٮ۪مٲرۍ چھنہٕ لاران۔ دوٚیِم چیٖز فرمووُکھ، ولا طیرة، نہ چھِ بدشگوٗنی کُنہِ چیٖزس اندر رٹٕنۍ درست۔ بدشگوٗنی نِش گوٚو مُراد، علماء کرام چھِ سمجھاوان، دپان، نفر درٛاو گرِ صُبحس، یہِ درٛاو کارس، یہِ چھُ گرِ پٮ۪ٹھ دروازٕ پٮ۪ٹھے واپس یِوان۔ ہے، ژٕ کیٛازِ آکھ واپس؟ دپان حض، اتہِ چھُ فلٲنۍ نفر وتہِ پکان، أمۍ سٕنٛز زنٛگ چھنہٕ سیوٚد۔ یا مےٚ یہِ صُبحٲے زنٛگہِ چھُ پٮ۪وان، خۄدا رٔچھِن، تیٚلہِ چھُ مےٚ کانٛہہ نتہٕ کانٛہہ نۄقصان پٮ۪وان دۄہلہِ تُلُن۔ یہِ گوٚو بدشگوٗنی۔ دپان، راتہٕ منٛگُل چھُ پھانٛگان، امہِ سۭتۍ کیٛاہ چھُ گژھان؟ أڑۍ دپان، امہِ سۭتۍ چھُ نیٚچوٗ زٮ۪وان، أڑۍ دپان، امہِ سۭتۍ چھُ کورِ زٮ۪وان۔ برٛٲر چھِ پھانٛگان، دپان، بُلبُل چھُ پِچان، شاید یی پوٚژھ۔ یِم گٔے شگوٗن۔ کُنہِ چیٖزس متعلق چھُنہٕ یِمو اندرٕ زانکٲری دِژمٕژ یتھ اُمتس محمد رسول اللہ۔ فرموو، کُنہِ چیٖزس اندر بدشگوٗنی نِنۍ، یہِ چھَنہٕ درست۔ ولا طیرة، بلکہِ فرمووُکھ کیٹاگورِک أکِس حدیث مبارکس اندر، فرمووُکھ، الطیرة شرک، بدشگوٗنی چھو شرک۔ بہٕ اوسُس پٔتمِس جمعس اندر تہِ ونان، بدشگوٗنی چھو شرک۔ ییٚلہِ پننہِ کٔشیٖرِ دِمو نا نظر، وٕنہِ چھِ دورِ جاہلیتٕکۍ تِم آثار، تِم قرٲیِن، تِمن کامٮ۪ن تہٕ تِمن کتھن پٮ۪ٹھ چھُ وٕنہِ عمل گژھان سانٮ۪ن گرن اندر۔ ژوٗرِم چیٖز، ترٛیٚیِم چیٖز فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموون، ولا ہامة، نہ ٲسۍزیو کٲنٛسہِ پرِندٕ سُنٛد آسُن منحوس زانان۔ ولا ہامة۔ اور ژوٗرِم چیٖز فرمووُکھ یتھ ماہِ صفر المظفرس متعلق، فرمووُکھ، ولا سفر، سفر تہِ ٲسۍزِہون نہٕ منحوس زانان، منحوس ٲسۍزِہون نہٕ سفر زانان کینٛہہ۔ یہِ چھُ باقٕے رٮ۪تن ہٕنٛدۍ پٲٹھۍ اکھ رٮ۪تھ بنوومُت اللہ تعالیٰ ہن۔ کُنہِ رٮ۪تہٕ سۭتۍ چھُنہٕ انسانن نۄقصان واتان، یا کُنہِ رٮ۪تس اندر چھُنہٕ باقٕے رٮ۪تو کھۄتہٕ زیادٕ خٲر تھوٚومُت اللہ تعالیٰ ہن، یا کُنہِ رٮ۪تس اندر چھُنہٕ باقٕے رٮ۪تو کھۄتہٕ زیادٕ شر تھوٚومُت اللہ تعالیٰ ہن۔ اسہِ چھُ ارکانن اندر والقدر، اسہِ چھُ تقدیٖرس پٮ۪ٹھ ایمان، اور تقدیٖرس اندر چھِ زٕ چیٖز، فرمان والقدر خیرہ و شرہ۔ تقدیٖرس اندر چھُ خٲر و شر۔ یہِ چھُ در دستِ پاکِ حضرت اللہ جل شانہ جل جلالہ۔ بدشگونی نِنۍ۔ حضرت معاویہ بن حکم سلمی رضی اللہ تعالیٰ عنہ کران بیان، صحیح حدیث مبارک۔ دپان کینٛہہ کامہِ آسہٕ، یِم کامہِ زن أسۍ جاہلیت کِس دورس اندر کران ٲسۍ۔ یہِ چھُ صحابی رسول صلی اللہ علیہ وسلم۔ دپان کینٛہہ کامہِ آسہٕ، یِم کامہِ زن أسۍ دورِ جاہلیتس اندر انجام ٲسۍ دِوان۔ فرمون، یا رسول اللہ صلی اللہ علیہ وسلم، امورا کنا نصنعها فی الجاہلیہ۔ أسۍ حض ٲسۍ دورِ جاہلیتس اندر کینٛہہ کامہِ انجام دِوان، کینٛہہ کامہِ ٲسۍ کران۔ أسۍ ٲسۍ کٲہِنن نِش گژھان۔ کٲہِن دٔپِتھ گوٚو، سہل بہل پٲٹھۍ ہیٚچھناو بہٕ تۄہہِ، یُس زن اتھٕ وٕچھِ۔ پتہٕ دپہِ انسانس، یِمن اتھن ہٕنٛز ریکھا چھے ونان، ژےٚ چھے ترقی پکان۔ بیٚیِس وٕچھِ اتھٕ، دپٮ۪س، چانہِ اتھٕچ لکیٖر چھِ ونان، خۄدا رٔچھِن، ژےٚ چھُے نۄقصان پکان۔ بیٚیِس دپہِ، دپٮ۪س، ہے، چٲنۍ یِم زن ستارٕ چھِ، تِم چھِ گردشس اندر، ژےٚ چھُے نۄقصان یِنہٕ وول۔ نجومی، کاہن۔ ییٚتہِ ییٚلہِ کٲنٛسہِ کانٛہہ چیٖز راوان، وۄنۍ گٔے چوٗنٛکہِ واریاہ یِمن توہماتن اندر فرق۔ پتہٕ ٲسۍ گژھان ییٚتہِ وٕچھن وٲلِس نِش۔ مےٚ چھُ أکۍ بچن اکہِ دۄہ ووٚنمُت، دوٚپُن، مولوی صٲب، اسہِ روو ہمسایگی منٛز أکِس نفرس گاو کِنہٕ داند۔ دوٚپُن، پتہٕ دوٚپُکھ تٔمۍ پیٖرن، دوٚپنکھ، ہے، لۄکُٹ معصوٗم بچہٕ أنۍ ہُن۔ دوٚپُن، بہٕ اوسُس یِمن رِشتس اندر یِوان، بہٕ حض نیوٗس یِمو رٔٹِتھ۔ دوٚپُن، امہِ پتہٕ ترٲو مےٚ أمۍ پیٖر صٲبن ژادر پٮ۪ٹھٕ، انہِ گوٚٹ کوٚرنم۔ گۄڈٕ موٚتھنم کینٛہہ تام، تمہِ پتہٕ دوٚپنم، نتھ نمس یا اتھس منٛز، نمس اندر یی ژےٚ تٔمِس انسان سُنٛد بُتھ اتھِ، ییٚمۍ انسانن زن یہِ گاو آسہِ ژوٗرِ۔ أسۍ حض ٲسۍ کٲہِنن نِش گژھان۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، فلا تأتوا الکہان۔ کٲہِنن نِش ٲسۍزیو نہٕ گژھان۔ یِمن نجوٗمین، یہِ غٲبٕچ خبر ونن والٮ۪ن نِش ٲسۍزیو نہٕ گژھان۔ یِمن جادوٗگرن نِش ٲسۍزیو نہٕ گژھان۔ دپان، اسہِ کوٚر عرض، کنا نتطیر، أسۍ حض ٲسۍ نحوست رٹان۔ صفر گوٚو منحوس، نعوذ باللہ۔ دپان، بۄدوار نہ حض چھِ أسۍ کوٗر سوزنٕے، کیازِ بۄدوار چھُ واپس، بٹوار تہِ چھُ واپس۔ 23، 24 تہٕ 23، یِمن دۄہن منٛز چھِ نہٕ أسۍ نکاح کران۔ یِم گٔے گوٚبۍ، باقٕے گٔے سٲری لٔتۍ۔ تی یا؟ یہِ فرماوان، دپان، اسہِ دوٚپُس، کنا نتطیر، أسۍ حض ٲسۍ کٲہِنن نِش گژھان، نجوٗمین نِش گژھان، یہِ ستارٕ باگنے وٕچھن والٮ۪ن نِش گژھان۔ دپان فرمووُکھ، کٲہِنن نِش ٲسۍزیو نہٕ گژھان۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ذاک شیء یجد احدکم فی نفسہ فلا یصدنکم۔ یۄس یہِ بدشگونی چھِ، بدشگونی چھُ سُہ چیٖز یتھ متعلق زن واریاہ لُکھ چھِ تۄہہِ پننِس نفسس محسوٗس کران۔ مگر یۄس یہِ بدشگونی چھِ، یعنی یہِ بدشگونی تۄہہِ کانٛہہ کٲم انجام دِنہٕ نِش رُکاوٹ بنیو۔ بدشگونی یِنہٕ کانٛہہ کٲم انجام دِنس نِش رُکاوٹ بنیو۔ اور بدشگونی چھِ أتھۍ ونان، ییٚلہِ انسان کانٛہہ کتھ بوٗزِتھ یا کانٛہہ چیٖز وٕچھِتھ پنٕنۍ کانٛہہ کٲم کرٕنۍ رُکایہِ، أتھۍ چھُ ووٚنمُت شرک محمد رسول اللہ۔ الطیرۃ شرک، بدشگونی چھے شرک، بدشگونی چھے شرک۔ یہِ چھِ تِمن کامٮ۪ن اندر، یہِ چھِ تِمن کارن اندر یِمن زن رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، یِم چھِ جاہلیت چہِ کامہِ، اور یِم کامہِ روزن میٲنِس اُمتس اندر بدستور جٲری۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، ژور خصلت چھِ تِم، اربع من کن، اربع فی امتی من امر الجاہلیہ۔ ژور کامہِ یِم زن برابر دورِ جاہلیت پٮ۪ٹھ میٲنِس اُمتس اندر بدستور روزن جٲری، بدستور روزن جٲری۔ لا یترکونہن، یِمن ژورن کامٮ۪ن، یِمن ژورن امرن کرِ نہٕ میٲنۍ اُمت ترک۔ یِمن ژورن کامٮ۪ن اندر چھُ یہِ چیٖز تہِ۔ گۄڈٕنیُک چیٖز فرمووُکھ، الفخر فی الاحساب، پننِس حسبس پٮ۪ٹھ فخر کرُن۔ حسب دٔپِتھ گوٚو قوم، قومیتس پٮ۪ٹھ فخر کرُن۔ اکھ دپہِ ہے، أسۍ چھِ ڈار، یہِ ہسا چھُ تھدٮ۪ن قومن اندر۔ ییٚمہِ طرفہٕ چھِ ہیٚچھناونہٕ موٗجوٗب، ییٚمہِ طرفہٕ چھِ یہِ نہٕ کٲنٛسہِ میٲنۍ کتھ گوٚب لگہِ، یہِ چھِ ہیٚچھناونہٕ موٗجوٗب۔ مثالن، ییٚمہِ طرفہٕ چھِ شیخ قوم، یہِ ہسا چھُ لۄکُٹ قوم، نعوذ باللہ۔ اللہ تعالیٰ فرماوان، مےٚ بنٲے تُہنٛدۍ قبیلہٕ امہِ موٗجوٗب تاکہِ تۄہہِ کٔرِو پانہٕ ؤنۍ تعارُف۔ یِم گٔے میٖر، ہُم گٔے ڈار، یِم گٔے شیخ، ہُم گٔے اہنگر، یِم گٔے بٹ۔ یہِ چھُ امہِ موٗجوٗب تاکہِ تۄہہِ کٔرِو پانہٕ ؤنۍ انٹروڈکشن، تۄہہِ کٔرِو پانہٕ ؤنۍ تعارُف۔ اصل چھُ سُہ عزت وول رۄب سٕنٛدِس دربارس اندر۔ ان اکرمکم عند اللہ اتقاکم۔ اصل چھُ باعزت رۄب سٕنٛدِس دربارس اندر سُہ یُس کھوژن وول آسہِ در دربارِ حضرت اللہ۔ فرموو، گۄڈنِچ جاہلیتٕچ کٲم یۄس میٲنِس اُمتس اندر جٲری و سٲری روزِ، یتھ نہٕ میٲنۍ اُمت ترک کرِ کینٛہہ، سُہ گوٚو حسبس پٮ۪ٹھ فخر کرُن، قومس پٮ۪ٹھ فخر کرُن۔ دوٚیِم فرمووُکھ، والطعن فی النسب یا فی الانساب، کٲنٛسہِ ہٕنٛدِس نسبس اندر طعنہٕ زنی کرٕنۍ۔ یہِ روزِ برابر دورِ جاہلیت پٮ۪ٹھ میٲنِس اُمتس اندر جٲری۔ ترٛیٚیِم چیٖز فرمووُکھ، والاستسقاء بالنجوم، تارکن ہٕنٛدۍ ذٔریعہٕ روٗد، بٲرِش طلب کرٕنۍ۔ یہِ چھِ جٲہلیت چو کامیو اندرٕ، اور یہِ روزِ میٲنِس اُمتس اندر جٲری۔ یہِ چھُ یتھ نُقطس سۭتۍ اَسہِ واسطہٕ تھاوان۔ نجوٗمین نِش گژھُن، امہِ پتہٕ تِمن پننہِ قٕسمتٕکۍ احوال پرژھٕنۍ۔ مےٚ حض چھُ کورِ لڑکس خانٛدر کرُن، مےٚ کریاو رشتہٕ، تہٕ سا أمِس وٕچھ ستارٕ چھا رلان۔ یِتھٮ۪ن یِتھٮ۪ن انسانن نِش گژھُن، بلکہِ چھُ آمُت وعیدن حدیث مبارک۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمووُکھ، من اتی عرافا، یُس کٲنٛسہِ نجوٗمیَس نِش گوٚو، اَتھٕ وٕچھن وٲلِس نِش گوٚو، غٲبچہِ خبرٕ وننہٕ وٲلِس نِش گوٚو، من اتی عرافا فسألہ عن شیء، یُس کٲنٛسہِ نجوٗمیَس نِش گوٚو، اَمہِ پتہٕ ووٚنُن أمِس کُنہِ چیٖزس متعلق، سوال کوٚرنس کُنہِ چیٖزس متعلق، نجوٗمی، کاہن، اَتھٕ وٕچھن وول، یِمن لٔکیٖرن پٔرِتھ قٕسمت ونن وول، یِم زن تُہۍ وٕچھان چھِو وٕنکیٚنس چھِ وتن وتن پٮ۪ٹھ آسان۔ جادوگرن ہُنٛد طبقہٕ، یہِ تہِ چھُ أتھۍ زُمرس اندر، یِم زن چانٮ۪ن أچھن برونٛہہ کنہِ کٲنٛسہِ نفرس چھِ گردن ژٹان، کٲنٛسہِ نفرس سرُپھ بناوان، پتہٕ أمِس ٹھیلس منٛز تھاوان، پتہٕ ٹھیلس پٮ۪ٹھ پردٕ تھاوان، پردٕ تھوٚد تُلان، اتہِ انسان نیران۔ أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ ژرِ پھوٚپھ وایان، أسۍ چھِ خۄش گژھان، أسۍ چھِ پونٛسہٕ دِوان۔ ییٚلہِ واقعی أمِس انسانس کُنہِ چیٖزُک نفع تہٕ نۄقصان واتناونُک طاقت آسہِ ہے، تیٚلہِ گوٚژھ نہٕ یہِ چانیو تہٕ میانیو دۄیو رۄپیو موٗجوٗب أمِس نفرس سۭتۍ یہِ جادوگری ہٕنٛز کٲم انجام دیُن۔ مگر أسۍ چھِنہٕ یہِ سمجھانٕے۔ أسۍ چھِ مزٕ تُلنس کُن محو۔ فرمووُکھ، یُس کٲنٛسہِ کاہنس، نجوٗمیَس نِش گوٚو، امہِ پتہٕ پرٛژھُن أمِس کٲنٛسہِ کُنہِ چیٖزس متعلق سوال، وٕچھ وعید۔ فرمان، لم تقبل له صلاة 40 لیلة۔ أمِس انسانس کرِ نہٕ 40 رٲژن ہٕنٛز نماز قبوٗلٕے ذاتِ پاکہِ حضرت اللہ۔ یُس کٲنٛسہِ نجوٗمیَس نِش گژھِ، قٕسمتٕکۍ حال ونن وٲلِس نِش گژھِ۔ ییٚتہِ چھِنہ واریاہ تِم نژان وتن دٔچھِنۍ کھووٕرۍ، سُہ آسان وتہِ پکان، ہُپٲرۍ چھُ نفر بِہِتھ ہوٚتٮ۪تھ، یہِ چھُ گندگی سۭتۍ بٔرِتھ، دپان چھُ یہِ تٲویٖز کرِ ہے۔ یہِ چھُ دپان، ہے، یہِ وَنہِ اَپُز۔ نہ حض، أمۍ ووٚن مےٚ تٲویٖز، مےٚ چھُکھ شاید پزی تٲویٖز کٔرمٕتۍ۔ ہے، تٲویٖز کرِ ہے۔ یہِ چھُ پانس نِوان وہم، دپان، اہن حض، أمۍ ووٚن پوٚز۔ کۄس تربیت چھِ کٔرمٕژ یتھ اُمتس محمد رسول اللہ؟ فرموو، 40 رٲژن ہٕنٛزِ نمازِ نِش چھٔلۍ زِ اتھے۔ اگر یِتھِس نفرس نِش گٔژھِتھ أمۍ سٕنٛزِ ؤنۍمٕژ کتھِ یا أمِس یورٕ کُنہِ چیٖزس متعلق سوال کوٚرُتھ، یہِ گٔے اکھ روایت۔ بیٛاکھ روایت چھِ آمٕژ صحیح الجامعس اندر، شیخ البانی رحمۃ اللہ علیہن صحیح دِژمٕژ قرار۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، من اتی عرافا او کاہنا، دۄنوَے طبقہٕ۔ یُس کٲنٛسہِ کاہنس نِش، کٲنٛسہِ نجوٗمیَس نِش گوٚو، ژھۄٹٮ۪ن لفظن اندر یُس زن علمِ غیبُک دعویٰ آسہِ کران، یُس زن تٔمِس نِش گوٚو، امہِ پتن فصدقہ بما یقول، امہِ پتہٕ یُس یہِ کٲہِن ونٮ۪س، یہِ نجوٗمی ونٮ۪س، أمۍ سٕنٛزِ ؤنۍمٕژ کتھِ پٮ۪ٹھ کرِ بھروسہٕ۔ أمِس نجوٗمیَس، أمِس کٲہِنس، أمِس علمِ غیبُک دعویٰ کرن وٲلِس انسانس زانہِ پٔزۍ زور، دپہِ، أمۍ ووٚن پوٚز، أمۍ ووٚن پوٚز۔ فصدقہ بما یقول، أمۍ سٕنٛزِ ؤنۍمٕژ کتھِ پٮ۪ٹھ کرِ تصدیٖق، پوٚز مانہِ۔ وٕچھ وعید۔ فرمان، فقد کفر بما انزل علی محمد۔ تٔمۍ کوٚر تتھ سٲرسٕے چیٖزس انکار، یہِ کینٛژھا نٲزِل کوٚر رب العالمیٖنن با محمد رسول اللہ۔ یُس نجوٗمیَس نِش گٔژھِتھ، کٲنٛسہِ کٲہِنس نِش گٔژھِتھ، أمۍ سٕنٛزِ ؤنۍمٕتۍ کتھِ پٮ۪ٹھ کرِ بھروسہٕ۔ اگر أسۍ پننہِ کٔشیٖرِ، کٔشیٖر گٔیے دوٗر کتھا، اگر أسۍ ییٚتٮ۪تھ بِہِتھ جمع سٲری پننِس پننِس پانس بیٚیہِ پننٮ۪ن گرن سکیل لاگو، پتہٕ نظر دِمو، أسۍ چھِ سٲری یِمن زُمرن اندر ولنہٕ یِوان۔ أسۍ چھِ سٲری یِمن زُمرن اندر ولنہٕ یِوان۔ فقد کفر بما انزل علی محمد۔ تٔمۍ انسانن کوٚر انکار تتھ سٲرسٕے دیٖنِ رۄبس، شریعتس، یہِ کینٛژھا نٲزِل کوٚر رب العالمیٖنن با محمد رسول اللہ۔ توے فرمووُکھ، بدشگوٗنی چھنہٕ کُنہِ اندر۔ نفع و نقصانُک مالک و مختار چھُ ذاتِ پاکِ حضرت اللہ۔ مےٚ چھُ پٔتمہِ جمعہ تہِ یہِ حدیث مبارک پوٚرمُت۔ مختصر الفاظن اندر بوزناوہو بہٕ تۄہہِ یہِ حدیث مبارک۔ حضرت عبداللہ ابن عباس رضی اللہ عنہ کرن بیان، فرماو، رسول صلی اللہ علیہ وسلم فرمو أکِس موقعس پٮ۪ٹھ، فرمووُکھ انبیاء کرامن متعلق، فرمووُکھ، کینٛہہ نبی آسن یِمن پٔتۍ کِنۍ کٔژتام نفرٕے آسن، کینٛژن نفرن ہٕنٛز جماعت آسہِ۔ کانٛہہ نبی وۄتھِ قیامت کہِ دۄہ سُہ تہِ، ییٚمِس نہٕ پٔتۍ کِنۍ کٕہٕنۍ آسہِ، ییٚمِس نہٕ أکۍ نفرن تہِ آسہِ ایمان و تصدیق۔ پٔکِو برونٛہہ برونٛہہ، صف کٔرِو درست حض، پٔتمٮ۪ن مُسلمانن تھٲیِو جگہ یَلہٕ۔ دپان امہِ پتہٕ فرمووُکھ یتھ اُمتس متعلق، اور میانہِ اُمت کٮ۪ن 70,000 افرادن کرِ رب العالمین داخل جنت بغیر حساب۔ 70,000 گژھن ییٚمہِ اُمتٕکۍ افراد داخل جنت، یِمن نہٕ کانٛہہ حساب و کتاب منگہِ ذاتِ پاکِ حضرت اللہ جل شانہ جل جلالہ۔ دپان یُتُے ووٚنُکھ، امہِ پتہٕ درٛاے۔ یِم زن صحابہ پتھ کُن بِہِتھ ٲسۍ، یِمو لاجہِ وۄنۍ اتھ پٮ۪ٹھ پانہٕ ؤنۍ کتھ کتھ کرٕنۍ، ہے، اتھ منٛز کُس آسہِ؟ أڑۍ دپان، ہے، فلٲنۍ آسہِ، ہے، فستٲنۍ آسہِ۔ یِم زن اسلامس اندر تولد سپٕدۍ تِم آسن، یِمو ہجرت کٔر تِم آسن۔ مختلف کتھٕ لاجہِ صحابو کرنہِ۔ یِمن 70,000 منٛز کُس کُس انسان آسہِ اللہ تعالیٰ ہن شٲمِل کوٚرمُت، یِمن نہٕ حساب و کتاب ہیٚیہِ رب العالمین؟ دپان پیغمبر کریم صلی اللہ علیہ وسلم آو صحابن ہُنٛد یہِ گفتگو بوٗزِتھ واپس۔ فرمونکھ، میانیو یارو، تُہۍ کیٛاہ ونان پانے فلٲنۍ آسہِ، فستٲنۍ آسہِ؟ یِمن 70,000 اللہ تعالیٰ داخل جنت کرِ بغیر حساب، تِمن آسن کوالٹیز۔ هم الذين لا يسترقون۔ یِم آسن تِم انسان، یِم آسن نہٕ پھۄکس پٮ۪ٹھ بھروسہٕ کران۔ وۄنۍ بمڈوٗرکیو مُسلمانو، لِسرٕکیو، کۄکرناگکیو مُسلمانو، أسۍ چھِ پھۄکس ونان جواز۔ کانٛہہ انسان چھُ بٮ۪مار گژھان، أمِس چھِ پھۄکھ دِوان، معوذتین پرہوس، آیت الکرسی پرہوس، سورہ فاتحہ پرہوس، درود ابراہیم پرہوس، پھۄکھ دِمہوس، جواز، اجازت۔ مگر یِمن 70,000 اللہ تعالیٰ داخل جنت کرِ حساب و کتاب بغٲر، یِم آسن نہٕ پھۄکس پٮ۪ٹھ بھروسہٕ کران، یِم آسن دپان، پھۄکہٕ سۭتۍ کیٛاہ گژھِ؟ اتہِ چھنہٕ پھٔتلن تٲویٖزن ہٕنٛز کتھے، اتہِ چھنہٕ نابد پٔرِتھ کھٮ۪نٕچ، اتہِ چھنہٕ میٚژ پٔرِتھ کھٮ۪نٕچ کتھے، اتہِ چھنہٕ خٔزرس پھۄکھ دِتھ پتہٕ بچس کھیاوناونٕچ کتھے۔ هم الذين لا يسترقون۔ یِم آسن نہٕ پھۄکھ مانان۔ تٲویٖزن، پھٔتلن ہٕنٛز، گنٛڈن ہٕنٛز چھنہٕ کتھے۔ أسۍ ترٛاوو دُکانس نٲلۍ تاکہِ برکت گژھِ۔ واریاہ نوجوان وٕچھوکھ، بہٕ تہِ چھُس وٕچھان، کُنہِ ساتہٕ کران دٔریاوس پٮ۪ٹھ یا پلو بدلاونہٕ وِزِ پلو نٮ۪بر، مَژھِ تھوٚمُت تٲویٖزا گٔنٛڈِتھ۔ کیٛازِ سا؟ نہ حض، یہِ چھُ مےٚ پیٖر صٲبن دیُتمُت، اَمہِ سۭتۍ گژھِ ژےٚ حفاظت۔ گاڑِ وول چھُ گاڑِ ترٛاوان، 8 لچھن، 10 لچھن أنِن گٲڑۍ، ترٛوونس ژھیوٚنمُت چپنہِ کھۄر نٲلۍ برونٛٹھ کَن۔ ہے، اَمہِ سۭتۍ کیٛاہ گژھِ؟ دَپان، نہ حض، اَمہِ سۭتۍ پورِ نہٕ نظر یَتھ۔ مکانہ بنووُن عٲلی شان، چھتس پٮ۪ٹھ ژھُننس یزار نوٚڑ نٲلۍ۔ کیٛازِ؟ دَپان، نہ حض، بد نظر ما ترٛایہِ کانٛہہ، سۄ گژھِ اَمہِ سۭتۍ واپس۔ اَسہِ گٔے مٔشِتھ تربیت۔ اَسہِ ٲسۍ آداب، دعا، کلمات، وظٲیِف، اذکار ہیٚچھنٲومٕتۍ محمد رسول اللہ۔ تِم ییٚلہِ غلام اَنہِ ہن، سوٲرۍ اَنہِ ہن، تَمہِ دۄہ ٲس سوٲرۍ اوٗنٹ یا گُر۔ آز چھِ وۄنۍ، آز چھِ کریٹا، آز چھِ ماروتی، آز چھِ باقٕے باقٕے گاڑِ، اتھ اندر گٔے وٕنکیٚنس اللہ تعالیٰ ہن کٔر مُسلمانن ترقی عطا۔ فرماوان أمِس غلامس یا أمِس سوارِ اوس یا نکاح، أمِس خاندارنہِ ٲسۍ یِمن برٛہمٮ۪ن مستہٕ والن پٮ۪ٹھ اتھٕ تھاوان یا تھپھ کران، پتہٕ ٲسۍ دعا کران اللہ تعالیٰ ہس، اللهم إني أسألك خيرها وخير ما جبلتها عليه وأعوذ بك من شرها وشر ما جبلتها عليه۔ رب العالمین، تتھ خٲرس متعلق چھُسے بہٕ زارٕ پارٕ کران، دست دراز کران، یُس خٲر ژےٚ أمِس غلامس، سوارِ، أمِس خاتوٗنہِ اندر چھُ تھوٚومُت، سُہ خٲر کر مےٚ عطا۔ اور تمہِ شرنہٕ چھُسے بہٕ نجات منگان، یُس یتھ سوارِ، أمِس خاتوٗنہِ یا أمِس غلامس اندر چھُتھ ژےٚ تھوٚومُت، امہِ نِش چھُے پناہ تہٕ نجات منگان محمد رسول اللہ۔ اتہِ کتہِ چھُ گنڈٕ، لیوٚمب تہٕ مرژٕوانٛگُن نیٚبرِمِس دروازس تھاوُن نٲلۍ تاکہِ شگوٗن روزِ نیٚبرٕے، تی یا؟ بد نظر روزِ نیٚبرٕے۔ فرمووُکھ، نظر کا لگنا برحق، نظر لگٕنۍ حق۔ اتھ رُکاون کلمات، وظٲیف، اذکار، اتھ رُکاوِ نہٕ نالان کھور، اتھ رُکاوِ نہٕ گُرۍ نال، اتھ رُکاوِ نہٕ پھتلہٕ تہٕ تعویٖذ۔ یِمن 70,000 اللہ تعالیٰ داخلِ جنت کرِ حساب و کتاب بغٲر، نہ آسن یِم پھۄکھ دِونٕے، نہ آسن یِم دیاوناونٕے پھۄکھ۔ ولا يتطيرون، یِم آسن نہٕ شگوٗن رٹان۔ ہے نہ حظ، بہٕ درٛاوُس ایگزام دِنہِ گرِ، پٮ۪ن گوٚوُم گرے مٔشِتھ، وۄنۍ کیٛاہ بنہِ؟ آز کیٛاہ سا چھِ أچھ پھوران، زانہِ خۄدا مےٚ چھِ خراب۔ یِم چھِنہٕ شگوٗن رٹان۔ وعلى ربهم يتوكلون۔ یِمن آسہِ توکل، مکمل یقین، پست بھروسہٕ بذاتِ پاکِ حضرت اللہ۔ نہ چھِ سفرس اندرٕے بدشگوٗنی، نہ چھُ محرمٕے منحوس۔ کٔشیٖرِ اندر چھِ وٕنکیٚنس تہِ طبقات موجود، یِم نہٕ دۄن عیٖزن درمیان خاندر کرنٕے۔ تِمن کیٛاہ دلیٖل؟ دلیٖل چھِ توہم پرستی۔ یِم نہٕ محرمس منٛز خاندر کرنٕے، یِم چھِنہٕ روافض کرنٕے خاندر تتھ رٮ۪تس اندر۔ مگر اہل سنت والجماعتو چھِ اتھ چیٖزس اندر اقتدا کٔرمٕژ روافضن ہٕنٛز۔ کیٛازِ روافض چھِ یہِ محرم کِس رٮ۪تس اندر ماتم ریزی کران۔ تِم کتہِ کرن خاندر؟ تِم چھِنہٕ خوشی مناوان محرم کِس رٮ۪تس اندر۔ حالانکہ صفرُک رٮ۪تھ، محرم پتے دوٚیِم رٮ۪تھ اسلٲمی کیلنڈر کہِ ؤریُک، مسلمان نہٕ یتھ رٮ۪تس اندر خاندر کرنٕے، دپان صفر چھُ منحوس، نعوذ باللہ۔ دُکان ترٛایی نہٕ یتھ رٮ۪تس اندر الا ماشاء اللہ۔ مکانس دِیی نہٕ کٕن، دپان یہِ چھُ منحوس، یتھ رٮ۪تس سۭتۍ چھُ نحوست، نعوذ باللہ۔ مسلمانو، یہِ چھُ سٲنِس ایٖمانس سۭتۍ جُڑِتھ چیٖز۔ یِمو توہم پرستیو اندرٕ، یِمو وہمو اندرٕ پزِ اَسہِ نیرُن۔ یِتھِس علمی دورس اندر تہِ چھِ واریاہ لُکھ وٕنکیٚن یِمن توہماتن تہٕ یِمن وہمن خرٲبین اندر مبتلا۔ ییٚلہِ کہِ زن باقاعدٕ چھِ نصیحت کٔرمٕژ رسول اکرمن صلی اللہ علیہ وسلم ہن، فرموومُت چھُکھ، بدشگوٗنی چھو شرک۔ یہِ چھُ تیُتھُے شرک، ییٚمِس شرکس چھُ اللہ تعالیٰ ونان، مشرکس چھُ ونان رب العالمین، ژےٚ نہ ترٛایی نہٕ جنتس ذاتِ پاکِ حضرت اللہ۔ سٲنۍ کِنۍ چھُ شرک صرف قبرن جُکُن، سٲنۍ کِنۍ چھُ شرک صرف غٲر اللہس منگُن، غٲر اللہس نذر و نیاز۔ فرمووُکھ، بدشگوٗنی نِنۍ۔ یہِ کیٛاہ چھُکھ ژٕ کران؟ یہِ چھُکھ ژٕ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٔمِس تام پننہِ خٲر و شرُک معاملہٕ سپرد کران۔ اوے چھُ یہِ یوٗت بوٚڑ گۄناہ۔ لہذا یِمو توہماتو، یِمو وہمو، یِمو توہم پرستیو اندرٕ نیرو أسۍ نٮ۪بر۔ اتھ چیٖزس اندر چھِ پرنٕچ ضروٗرت، پرناونٕچ ضروٗرت، پننِس عیالس تربیت کرنٕچ ضروٗرت۔ رب العالمینس منگو اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق۔ یہِ پوٚر تہٕ بوٗز تتھ پٮ۪ٹھ دِیِن عملہِ ہُنٛد توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.